دوٚپمَے ہے کٲری، دوٚپمَے ہے وۄنۍ وٕچھ تہٕ ژےٚ ییٚتِکۍ ریٖتو رٮ۪واج۔ ژٕ چاہے سیٹھ سٕنٛز کور آسکھ یا لالہٕ سٕنٛز، مگر ییٚتہِ نَے چلی نہٕ لگہِ بلاے بِلکُل تہِ کِہیٖنۍ نہٕ۔ ییٚتہِ چھی صُبحٲے وۄتھُن بانگہِ برونٛٹھ، تَمہِ برونٛٹھ چھی کالَے تھاوُن اوٹ مٲنٛڈِتھ، بوٗزتھا؟ صُبحٲے چھی وۄتھُن سُلے بناوٕنۍ پیرٕ، تَمہِ پتہٕ لاگٕنۍ برٛٮ۪ڈ، ژۄچہِ، لواس تھُرٕنۍ، بوٗزتھا؟ یہِ نہٕ شکایت یی کِہیٖنۍ تہِ۔ وۄنۍ اگر ژٕ ژَلَکھ نا، ژٕ کَرَکھ کوٗشِش مےٚ نِش ژَلنٕچ، مگر لٔج سا یہِ بَلاے، بہٕ وَنَے کَتھ اَکھ۔ وٕچھ، ژٕ کٔمۍ بچٲونَکھ تٔمۍ گاڈٕ ہٲنزَن، مگر ٲخٕر کٕنِکھ ژٕ تٔمی۔ ییٚتے چھی لگے سٲری مطلبی، بوٗزتھا؟ ٲخٕر اگر مےٚ نِش کٲم کَرَکھ توتہِ، بہٕ دِمَے ییٚتہِ تھَس دۄن ٹایمَن ہُنٛد کھٮ۪ن، بیٚیہِ مِلی کاربار۔ بِہِتھ گژھکھ نہٕ بیکار کِہیٖنۍ تہِ۔ بوٗزتھا؟ دِلہٕ سۭتۍ تہٕ ایٖماندٲری سان کٔرۍ۔ بوٗزتھا لگیا بلاے؟ دِلہٕ سان کٔرۍزِ کار، دِلہٕ سان۔ دِل دِتھ کٔرۍزِ کار۔ یہِ نہٕ شکایت یی مےٚ۔ بوٗزتھا؟ بہٕ سنبھالے پنُن باقٕے بِزنِس۔ مےٚ چھی نا ہورٕ تھوٚمُت ڈرٛاے فرٛوٗٹ دُکانا تہِ ترٛٲیِتھ۔ تتھ پٮ۪ٹھ چھِ مےٚ نفر، تٔمِس کرے بہٕ چھُٹی، بہٕ گژھے پانے تتھ پٮ۪ٹھ بیٚہنہِ۔ بوٗزتھا؟ ژٕ کر کٲم، ژٕ مۄکلاو یورٕ پنٕنۍ کٲم۔ بوٗزتھا؟ بیٚہہ ژٕ یتھ دُکانس پٮ۪ٹھ، کٕن ژٕ یِم ژۄچہِ۔ ٹھیٖک حظ چھُ آنٹی، ؤلِو حظ، ؤلِو حظ، بہٕ حظ کٕنہٕ ژۄچہِ، کینٛہہ نہ حظ چھُنہٕ۔ وۄنۍ ییٚلہِ میٲنِس نصیٖبس منٛز، میٲنِس قٕسمتس منٛز آنٹی یی چھُنہ لیکھِتھ، بہٕ حظ کرٕ تیٚلہِ یِہوٚے کٲم۔ مگر ٲخٕر حظ چھِ پنٕنۍ آسان پننی۔ پنُن مول موج نہ حظ چھُنہٕ أکِس بچس دِوان أڑ رژھ تہِ کانٛہہ تکلیٖف تُلنہٕ، نہ دِوان زانٛہہ سختی تُلنہٕ۔ ؤلِو حظ، ییٚمہِ دُنیا پننہِ گرٕ نٮ۪بر نیٖرتھٕے یُس نوٚو تہٕ موٚکُر دُنیا چھُنہ اکھ اِنسان وٕچھان، سُہ چھُ دھوکہٕ کھٮ۪وان زِ تٔمِس کیٛاہ چھُ آمُت ہیٚچھناونہٕ تہٕ ییٚتہِ کیٛاہ چھُ تٔمِس یِوان وٕچھنہٕ۔ پتہٕ ییٚلہِ اِنسان سخت چھُ گژھان، پتہٕ ییٚلہِ اِنسان سخت چھُ گژھان، پتہٕ چھِس وَنان، "ژٕ چھُکھ خراب، ژٕ چھُکھ خراب۔" تَے کٲری دوٚپمَے، مےٚ چھی نہٕ یہِ تران فِکرِ بِلکُل تہِ کِہیٖنۍ، یِم چانہِ یِم کَتھٕ بوٗزتھا؟ مےٚ کیٛاہ باقیَس سۭتۍ ریٖتو رِواجَس سۭتۍ؟ مےٚ چھُم پَنُن بِزنِسا پَکناوُن، سُہ چھُسَے بہٕ پَکناوان ژھۄپہٕ کٔرِتھ۔ باقٕے چھی نہٕ مےٚ دَندَگ ہیٚژمٕژ زِندگی ہٕنٛز کِہیٖنۍ تہِ، بوٗزتھا؟ اَدٕ شُرۍ اولادا تِم تہِ ٲسِم نہٕ زٕہٕنۍ تہِ، بوٗزتھا؟ بہٕ چھَسَے کُنی، بیٚیہِ چھُم نہٕ مسلہٕ کِہیٖنۍ، بیٚیہِ خاندار اَکھ۔ اَدٕ أسۍ چھِ دۄنوَے کران بِزنِسا وِزنِسا، اورٕ یورٕ کران ٹھگلا ؤگلا، پکناوان پنٕنۍ زندگٲنی۔ باقٕے یِم اِموشنٕز، یِم احساسات، یہِ دِل وِل، اَسہِ چھُنہٕ یہِ کِہیٖنۍ، یہِ چھُ اَسہِ مردَے گوٚمُت، بوٗزتھا؟ یورٕ وٕچھکھ نہٕ ژٕ کٲنٛسہِ یوٚت دِلا۔ اے میانہِ خۄدایا، بہٕ چھُس سونٛچان، مےٚ ما کوٚر تٔمِس بٔچی سۭتۍ غلط؟ مےٚ نَے چھَنہٕ نِندرٕے یِوان، یَنہٕ پٮ۪ٹھ سُہ نفر آو مےٚ خوابَس منٛز۔ تٔمۍ نفرن ہے ووٚننم، دوٚپنم، "ژےٚ کوٚرُتھ غلط۔" میانہِ خۄدا صٲبا، بہٕ چھُس دَپان، بہٕ کوٗتاہ خراب چھُس۔ ہا، یا لُکن ہُنٛد قرضہٕ نکھٕ والنہٕ خٲطرٕ، تٔمِس باجی ہُنٛد قرضہٕ نکھٕ والنہٕ خٲطرٕ کٕنۍ مےٚ سۄ کوٗر۔ اگر مےٚ پنٕنۍ کوٗر آسہِ ہم، یہِ کرٕ ہا نہٕ زٕہٕنۍ، یِژھ غلطی کرٕ ہا نہٕ زٕہٕنۍ۔ مگر احساسٕے ییٚلہِ نہٕ اوس، ییٚلہِ بچپن پٮ۪ٹھے یِتھسٕے ماحولس منٛز پٲدٕ گٔے، ییٚتہِ بس ٹھٔگِل، ژوٗر تہٕ دِل پھٕٹراونُے یوت آسان اوس، ییٚتہِ نہٕ زانٛہہ تہِ احساس اوس، ادٕ ییٚتہِ کِتھ کٲٹھۍ گژھِ ہا مےٚ تہِ احساس؟ بہٕ تہِ چھُس بنیومُت یُتھُے، مگر احساس گوم ینہٕ پٮ۪ٹھ سُہ نفر آم خوابس منٛز، ینہٕ پٮ۪ٹھ سُہ نفر آم خوابس منٛز۔ بہٕ ہٮ۪کہٕ نہٕ تٕہٕنٛز مدتا وتا کٔرِتھ وۄنۍ کِہیٖنۍ، کیٛازِکہِ مےٚ اوسُم قرضہٕ واریاہ زیادٕ۔ اگر بہٕ باجی نِش گوس توٚتتھَس تہٕ سۄ ما کَرِ کینٛہہ کانٛڈا وانٛڈا، سۄ ما پھسرایہِ مےٚ کُنہِ جالَس منٛز۔ وۄنۍ چھُ بہتر دوٗر روٗزِتھٕے أمِس بٔچی ہٕنٛز حِفاظتہ کَرٕنۍ۔ أمِس کُنہِ نَتہٕ کُنہِ رنٛگہٕ چھِ أہٕنٛز مدتہ کَرٕنۍ، تاکہِ یہِ تہِ گژھِ ہا جالہٕ منٛز رِہا تہٕ یہِ تہِ روزِ ہا اَصٕل پٲٹھۍ۔ کُنہِ جایہِ، تَتھ جایہِ چھِ یہِ سوزٕنۍ، ییٚتھَس یہِ سیف روزِ۔ اَتھ دُکانَس پٮ۪ٹھ روزِ نہٕ یہِ بِلکُل تہِ سیف کِہیٖنۍ۔ ٲخٕر چھِ یہِ بٔچی، ٲخٕر چھِ یہِ بٔچی، مےٚ آیے تَمہِ ساتہٕ عقل کھٮ۪نہٕ۔ اورٕ چھِ یِوان نفر، اورٕ چھِ یِوان لۄنٛڈ شراب چٮ۪تھ، چرس چٮ۪تھ۔ تِم آسان أمِس بٔچی نِش یِوان، أمِس آسان ستاوان۔ اے، یہِ گوٚو غلط۔ مےٚ نَے اللہ تعالیٰ بخشہِ نہٕ زٕہٕنۍ، بہٕ کوٗتاہ ذلیل چھُس، خارِ ذلیل۔ تَمہِ ساتہٕ کوٚت ٲس مےٚ یہِ عقل گٔمٕژ، یہِ ٲسٕم کھٮ۪نہٕ آمٕژ۔ وٲے میٲنۍ موجی، ژٕ کَتہِ چھَکھ؟ میانہِ باب صٲبا، ژٕ کَتہِ چھُکھ؟ وٕچھِ، وٕچھِ تُہٕنٛز سایمہ جان کوٚت وٲژ ٲخٕر۔ ٲخٕرا وٲژ وۄپرن نِش موٚزوٗرۍ کرنہِ۔ ٲخٕرا چھَس یَتھ مٔکٕرِس گامَس منٛز۔ ژٕ وٕچھ ییٚتہِ کۭتیٛاہ وحشی چھِ یِم جانور۔ ییٚتہِ نہ چھُنہٕ نہ کٲنٛسہِ احساس تہٕ نہ کٲنٛسہِ دِل۔ میانہِ باب صٲبا، میانہِ مٔمی، ژٕ وٕچھ یہِ اکھ لۄکٕٹ کوٗر تُہٕنٛز کوٚت وٲژ۔ بہٕ نَے تھٲوہَس نہٕ کُنہِ لایق۔ بہٕ حظ چھَس وۄنۍ رۄبَس یی دُعا کران، یہِ میٲنِس قٕسمتَس منٛز، یہِ میٲنِس حقَس منٛز ٹھیٖک آسہِ تہٕ تی کر مےٚ سۭتۍ وۄنۍ۔ وۄنۍ نَے روٗدُم اعتبار تہِ کٲنٛسہِ پٮ۪ٹھ۔ بس ٲسٕم سۄ بೊب، سۄ ٲسٕم تھوڑا ماے محبت کران، مگر تس نِش تہِ کٔرہَس دوٗر۔ خبر کیٛاہ وقان کوٚر مےٚ تٔمۍ پیٚچنہِ، ژھٕننَس آبَس بۄن، ژھٕننَس آبَس بۄن، وۄنۍ کیٛاہ کرٕ؟ مگر ٲخٕر رٹہٕ بہٕ ہٮ۪مت، ٲخٕر رٹہٕ بہٕ ہٮ۪مت۔ بہٕ کرٕ یتھ بیکری وانس منٛز کٲم، یتھ کاندٕرۍ وانس منٛز کرٕ بہٕ کٲم، مگر بہٕ دِمہٕ نہٕ پانس پٮ۪ٹھ داغ واتنہٕ بالکل تہِ کِہیٖنۍ۔ انشاء اللہ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ بہٕ بچاو پنُن پان، بہٕ کرٕ پننِس پان سٕنٛز حفاظت۔ ییٚتہِ چھِ یِم وحشی جانور، مگر تمہِ پتہٕ تہِ بہٕ کرٕ زہر کھٮ۪نُے بہتر۔ بہٕ کرٕ سُے برداش، مگر پنُن پان دِمہٕ نہٕ یِمن وحشی جانورن ہٕنٛدۍ اتھن منٛز کِہیٖنۍ تہِ۔ یُس ییٚتہِ مرد چھِ، تمہِ کھۄتہٕ بدتر چھِ ییٚتہِ زنان۔ ولہٕ، اللہ تعالیٰ ہٕے چھُ وۄنۍ رحم کرن وول۔ ادٕ بکٲڑے تلہ مےٚ تھٲوکھ نا ژۄچہِ وٲرۍ زٕ ژور۔ دوٚپمَے کورے، ژٕ ہا چھکھ بٕتھِ تل باسان شریف خاندانٕچ۔ خبر یور کِتھ کٲٹھۍ چھکھ لٔجمٕژ۔ اتے بہٕ ونے کتھ اکھ ژھۄٹٮ۪ن الفاظن منٛز۔ مےٚ چھُ 60 ؤرین ہُنٛد تجربہٕ، بوٗزتھا؟ یُس یہِ گام چھُنہ، یہِ چھُ ٹھگلن ہُنٛد گام، بوٗزتھا؟ اتے ییٚمِس نِش ژٕ کٲم چھکھ کران، یہِ تہِ چھےٚ یِہوٚے ٹھگلٕے۔ بوٗزتھا کورے، پنٕنۍ کٔرۍزِ حفاظت۔ مول موج کتہِ چھِ روزان؟ ژےٚ پزِ واپس پنُن گرٕ گژھُن۔ بوٗزتھا کورے، بوٗزتھا، یہِ ٲسٕے میٲنۍ نصیحت، یہِ ٲسٕے میٲنۍ صلاح۔ باقٕے چھُ ژےٚ پانس تانۍ۔ ادٕ بہٕ کیٛاہ ونے؟ یوٚتن تانۍ نہٕ ژےٚ پانس احساس گژھِ، توٚتس تام اگر بہٕ ژےٚ واز پرے، ژےٚ نے گژھی کورے کِہیٖنۍ تہِ۔ دوٚپمو حظ بوبا، تۄہہِ آسِوٕ تیٚلہِ تجرُبہٕ واریاہ زیادٕ۔ تیٚلہِ آسِوٕ تۄہہِ یہِ تہِ پَے زِ ییٚلہِ اِنسانَس مجبوٗری سِتَم چھِ یِوان، تیٚلہِ چھِ یِوان اَکے ساتہٕ سٲلِم۔ ییٚلہِ اِنسانَس ساروی طرفو، ساروی اَندو دَکھ چھِ لَگان، تَتھ چھُ سُہ چھۄکہٕ لَت چھُ گژھان، کُنے چھُنہٕ لَگان۔ تیٚلہِ آسِوٕ تۄہہِ بوبا یہِ پَیی۔ بہٕ تہِ چھَس مجبوٗر وٕنکٮ۪س، بہٕ تہِ چھَس مجبوٗر، مگر انشاء اللہ مےٚ چھِ اللہ تعالیٰ ہَس پٮ۪ٹھ اُمید۔ اُمید چھَم زِ سٲلِم گژھِ ٹھیٖک، میٛٲنۍ یہِ زندگی تہِ سُدرِ اَکہِ نتہٕ اَکہِ دۄہ، یہِ تہِ سَورِ اَکہِ نتہٕ اَکہِ دۄہ۔ بہٕ چھَس وٕنکٮ۪س مجبوٗری سان، مجبوٗری سان یَتھ مُکرِس ماحولَس منٛز کٲم کران، مگر اَکہِ نتہٕ اَکہِ دۄہ گژھِ سٲلِم ٹھیٖک۔ بہٕ چھَس دَپان، کۭتہَن اِنسانَن چھِ مےٚ وۄنۍ پٮ۪وان پَنٕنۍ، کۭتہَن اِنسانَن چھِ مےٚ پٮ۪وان وۄنۍ ییٚتھَس لیکھِتھ دیُن زِ بہٕ کیٛاہ چھَس، بہٕ کَتہِ چھَس آمٕژ۔ آ، میٛانہِ خۄدا صٲبہ، کوٗتاہ عذاب، میٛانہِ خۄدا صٲبہ، کوٗتاہ سِتَم چھِ یہِ زِندگی ٲخٕر۔ آ، میٛانہِ خۄدا صٲبہ، وۄنۍ کٔرۍزِ پَننُے رحم، پَننُے رحم تہٕ پَننُے چارٕ کٔرۍزِ۔